कुछ न कहना, चुप चुप रहना, ये भी एक उदासी है। कुछ न कहना, चुप चुप रहना, ये भी एक उदासी है। हंस के सारे सदमे सहना, ये भी एक उदासी है। बैठे बैठे खोसा जाना यूं ही दूर ख्यालों में, चलते चलते हंसते रहना, ये भी एक उदासी है। मार के कंकर लहरें गिनना, बैठ के झील किनारे पर, कुछ लोगों का ये है कहना कि ये भी एक उदासी है। अस्सलामु अलैकुम, सुबह खैर, आदाब। उदासी नहीं, मुस्कुराते हुए लब और खुले दिल से आप सभी का इस्तकबाल। वो जो हमें आज पहली दफा देख रहे हों, वो जो हमें कभी कभार देखते होंगे, वो जो हमें रोज देखते हैं, और वो जो हमें न सिर्फ रोज देखते हैं बल्कि हमें अपनी आराह और तजवीज़ से भी नवाजते हैं। आप सभी का तहे दिल से इस्तकबाल आपके अपने पसंदीदा मॉर्निंग शो गुड मॉर्निंग JNK में। हम आप तक पहुंचते हैं हर दिन, हर सुबह 8 से लेकर 9 बजे तक DD काशिर के जरिए से। एक नए दिन का आगाज और इस सुबह में एक नए सफर की शुरुआत, जहां हमें बहुत कुछ देखना है, बहुत कुछ सीखना है, आने वाले लम्हे को खुलकर जीना है, क्योंकि जो बीत गया सो बीत गया, जो है वो यही है, और इसको बेहतर किस तरह से बनाया जाए, इस और अपनी तवज्जो मरकूज करने की जरूरत है। हम ये मानते हैं कि माजी में भी कभी कभार झांकना जरूरी है, लेकिन इस गर्ज से, इस मकसद से कि ऐसा क्या था जो सही नहीं हुआ, ऐसा क्या था जो रह गया लेकिन सही कर सकते हैं, ऐसा क्या था, ऐसा क्या करें कि जो गलती हुई उसको सुधारें, ताकि जो हमारा हाल है वो बेहतर हो सके। और जब हाल बेहतर होगा तभी हमारा माजी शानदार और हमारा मुस्तकबिल दोनों खूबसूरत होंगे। उस पे क्या रोना जो बीत गया, जो हमारा माजी हो, और उस चीज की क्या फिक्र करना जिसे हमने देखा ही नहीं हो, यानी हमारा मुस्तकबिल जो है वो यही है, और इस लम्हे को खूबसूरत बनाना है। और हाल की बात करें तो आज मार्च महीने की 14 तारीख है और पीर का दिन, और आज के प्रोग्राम में शर्फ़े मेज़बानी हमें हासिल रहेगा। मैं रहूंगी आपकी मेज़बान इकरा आखून, और प्रोग्राम में शरीक मेज़बान के तौर पे आज के प्रोग्राम में रहेंगी अरीबा अल्ताफ। अस्सलाम वालेकुम। कैसे हैं आप? अल्हम्दुलिल्लाह, मैं बिल्कुल ठीक हूँ। आप सुनाएं, हाल कैसा है? बहुत अच्छा है, आप देख सकते हैं। अल्हम्दुलिल्लाह बहुत अच्छा, बेहतर है। तो खूबसूरत से एक पल का किस्सा बन जाता है, खूबसूरत से एक पल का किस्सा बन जाता है, जाने कब कौन जिंदगी में कहाँ मिल जाता है। क्या बात है। कुछ खास लोग मिलते हैं जिंदगी में जिनसे कभी ना बिछड़ने वाला रिश्ता बन जाता है। वैसा रिश्ता जैसा आपका और हमारा है, बिल्कुल वैसे जैसे हम एक दूसरे का इंतजार करते हैं बेसब्री से कि कब हमारी एक दूसरे से मुलाकात हो जाए। यही उम्मीद से एक बार फिर से इस्तकबाल आप सबका कि आप जहां भी है खैर आफियत से है, खुश है, मुस्कुरा रहे हैं हमें देख के, क्योंकि हम जब भी आते हैं इसी कोशिश के साथ आते हैं कि हम एक पॉजिटिव एनर्जी लेके आए, आप सबको कोशिश करें कि आप सब मुस्कुराएं हमारे जरिए से, हमारी खुशकिस्मती होगी। बिल्कुल। तो आज ही अगर बात करें, आज के प्रोग्राम में भी आपके लिए एंटरटेनमेंट, इंफॉर्मेशन, एक पूरा पैकेज भरा हुआ है हर रोज की तरह, और आज भी हमारी यही कोशिश रहेगी कि आप हमें देख के मुस्कुराए, खुश रहे, और जितना इंफॉर्मेशन आपको चाहिए हम आपको दे सके जो आपके लिए फायदेमंद हो। तो इससे पहले कि हम अपडेट्स तक आ जाए, जो मौसम और ट्रैफिक के हवाले से हम बात करते हैं, हमारी नाज़रीन जिसका इंतजार करते हैं, तो आज मैं ना जब आपसे कल भी मैंने बात की इस बारे में, हमारी बात हुई थी और यही बात हुई थी कि जिस थ्रू हम बात करें इसकी कितनी अहमियत है आज के दौर में, खास तौर पे सोशल मीडिया, टेक्नोलॉजी क्या रोल प्ले करती है आज के इस दौर में। सही बात। खास तौर पर अगर हम पिछले 2 साल को एनालाइज करके देखें, पहले चलो उससे पहले क्या था टेक्नोलॉजी का रोल, लेकिन जो 2 साल में टेक्नोलॉजी ने रोल प्ले किया है, स्पेशली सोशल मीडिया का जो रोल रहा है, मुझे लगता है उससे ज्यादा पावरफुल कुछ भी अभी तक इन 2 साल के पैंडेमिक में किसी चीज ने नहीं दिखाया, शायद ही कुछ साबित हो। और अगर हम इसको देखें, सोशल मीडिया अक्सर अमिश कत करान कि अम हसा कोर यम जन सन लॉकट खराब यम कर खराब, मगर इस अगर अथ अख सु पहलू वुछो यम जन अक्सर नजरअंदाज करान, सो गो ये कित कन हेको अमिक फायदे तुलित। सानन गरन मज माज बेन
यम आसान किचनस मज बिहित तम पत यम सात यम किचनन मज आसान यम आसान बत सुन रनन अस बसान पन्ने जाए यह कस बड़ कथ यम बत सुन रनन मगर सानिस समाजस मज ना यह अख फ्लॉ त यम सात अख लड़के ना अस वुछान कुकिंग मज इंटरेस्ट वन यह टैलेंट मगर सन माज बेन सान जन माज बेन अगर पूर दोहस ती किचनस मज ना काम करान सोन दस्तरखान आसान सजावान तो वन यमो क्या कोर बत सुन रन कस बड़ कथ मगर अमुक फायदो तुल यमो सानो माजो बेनो आप देखिए अरीबा हमारा जो यूट्यूब है कई सारे ऐसी खवातीन हैं जिन्होंने अपना कुकिंग प्रोग्राम स्टार्ट किया है वहां पर वो दिखाती कि हमें कौन सा खाना किस तरह से बनाना है। बेसिक कुकिंग तो हर एक को आती है, हर एक लड़की को आती है, लेकिन फिर जब कोई ऐसी डिश होती है जो खास होती है और हमें बनानी नहीं आती हम भी उसका सहारा लेते हैं, हम भी देखते हैं और हमें भी उससे इस्तेफादा ही मिलता है। बिल्कुल बिल्कुल मिलता है। और मुझे लगता है अगर ये बात सही है कि अभी के जो दौर में है अगर देखा जाए ये हमारी माँ बहनों की हेल्प करी, ना कि सिर्फ कुकिंग में बल्कि कोई भी माँ बहन जो घर पे थी जिनको एजुकेशन नहीं मिली किसी ना किसी वजह से, उन्होंने आज अपना छोटा मोटा बिजनेस स्टार्ट किया है, वही इसी प्लेटफॉर्म से शुरुआत होके आज उनका बिजनेस एक बहुत स्टैंडर्ड बिजनेस बन चुका है। और इसके अलावा भी अगर देखा जाए इकरा दी आपको पता है यहाँ की एक चीज जो मैंने एनालाइज की है ना, हमारी यहाँ की जो बच्चे हैं उनको पहले से दिमाग में डाला जाता है कि आपकी जो एकेडमिक्स है जर्नी प्लेन रहनी है उस पॉइंट तक, जब तक आपको कोई नौकरी बिजनेस स्टार्ट ना करो, नौकरी ना मिले, हाँ, तब तक ना ये जो लाइन है ये बिल्कुल स्ट्रेट, ना यहाँ ना वहाँ। लेकिन जो बाहर के बच्चे हैं ना वो जिंदगी को एक्सप्लोर करते हैं, एकेडमिक जिंदगी का हिस्सा है, जिंदगी नहीं है। बच्चे को एक्सप्लोर करना छोड़िए, उससे छोड़ दीजिए, एक्सप्लोर करने दीजिए कि वो इस तरफ भी जाए, थोड़ा बहुत बिजनेस सीख ले, थोड़ा बहुत जॉब कर ले, पार्ट टाइम जॉब पार्ट टाइम बिजनेस का यहाँ का कोई कॉन्सेप्ट ही नहीं था तब तक, जब तक सोशल मीडिया ने एक रोल प्ले करके यहाँ के बच्चों को चाहे प्रिविलेज अंडर वो सबसे बड़ी खासियत है सोशल प्लेटफॉर्म की कि यहाँ उसके जरिए कोई प्रिविलेज अंडर प्रिविलेज जैसा डिस्क्रिमिनेशन नहीं रहता है, ये दोनों के लिए इक्वली बराबरी का एक ऐसा प्लेटफॉर्म बन जाता है जहाँ पे दोनों को बराबर का मौका मिलता है। और दूसरी बात अगर देखा जाए पिछले 2 साल को एनालाइज करके मुझे लगता है अल्लाह के बाद डॉक्टर्स के बाद सोशल मीडिया एक बहुत बड़ा पावर था जिसने हमारी मदद की है। इसी के थ्रू चाहे वो ऑक्सीजन सिलेंडर्स हो, चाहे वो मेडिसिन हो, छोटी चीज ब्लड डोनेशन का जो रोल था सोशल मीडिया का सबसे बड़ा रोल था। तो मेरे हिसाब से ये एक बून है आज के जमाने में। अगर हाल में देखें अरीबा, यूक्रेन और रशिया के दरमियान वॉर चल रहा है, हमारे यहाँ जो जम्मू कश्मीर से तकरीबन 200 स्टूडेंट्स वहाँ फंसे हुए थे, अगर हमारे पास ये जरिया नहीं होता कैसे हम देख लेते कि वो ठीक है या नहीं है। हमने देखा कि कई सारे घर वाले जो परेशान थे वो इस मीडियम का सहारा लेते थे, उनसे बात करते थे, वीडियो कॉल करते थे, देखते थे कि क्या ये सही है, वहाँ किस तरह के हालात हैं। तो ये एक बहुत बड़ा वर्चू है जिसका हमें फायदा उठाना चाहिए। बिल्कुल। और जैसा मैंने आपको कहा कि अभी भी बहुत से लोग हैं जो समझते हैं कि सोशल मीडिया जो है गलत है, लेकिन ये मेरे हिसाब से और हम जैसे लोग जो इसको इस्तेमाल करते हैं और अपने फायदे के लिए इस्तेमाल करते हैं, एक लिमिट होना चाहिए हर किसी इंसान की जिंदगी में कि मुझे कौन सी चीज कितनी इस्तेमाल करनी है और किस हद तक जाना है किसी चीज में, हर किसी चीज में। और वही रोल सोशल प्ले में भी जो है सोशल मीडिया का जो है वो वहां भी अप्लाई होता है कि आप अपना दिन देखें, एनालाइज करें कि आप दिन में कितना समय किसी भी प्लेटफॉर्म को देते हैं। वी हैव डिफरेंट प्लेटफॉर्म्स ऑन सोशल मीडिया, आप हर किसी को कितना वक्त देते हैं वो बहुत जरूरी है। ऐसा भी नहीं है कि आप दिन भर रात भर सोशल मीडिया के साथ ही रह जाए, इतना भी नहीं करना है इंसान को कि इसी में रह जाए और बाकी सब छूट जाए। लेकिन हाँ एक टाइम स्पैन नोट करके एक वक्त लिमिट में सोशल मीडिया को भी देना जरूरी है, क्योंकि यही एक जगह है जहां आपको अपॉर्चुनिटीज मिलती है आज के जमाने पे। बहुत सारे डिफरेंट सोशल प्लेटफॉर्म्स हैं और ये डेफिनेटली एक बून है अगर एक पेरेंट सपोर्ट करेगा, एक चाइल्ड को गाइड करेगा, एक इंसान खुद में देखेगा कि कैसे सही चीज को मुझे कंटेंट को देखना है, क्योंकि कंटेंट दोनों तरह के अवेलेबल है इसमें, अच्छा और बैड, तो ये खुद एक इंसान तक ही डिपेंड है ना। बिल्कुल। तो अब हमारे जो नाज़रीन है हमने तो बात पहुंचा दी, हम जो कुछ कहना चाहते थे हमने आप तक पहुंचा दिया। अब मौसम और ट्रैफिक के हवाले से जरूरी मालूमात का इंतजार रहता है हमारे, मेरे ख्याल से आप भूल गई थी बातों में मैं भूल गई। हाँ बिल्कुल, आप सब इंतजार करते। तो पहले मैं आपको मौसम के हवाले से बात बताऊं। वादी में आज मौसम खुश्क रहने के इम्कानात है। श्रीनगर की बात की जाए तो दिन में ज्यादा से ज्यादा 18 डिग्री सेल्सियस और कम से कम 7 डिग्री सेल्सियस रहने के इम्कानात है। और वही जम्मू की अगर बात की जाए तो दिन का ज्यादा से ज्यादा 33 डिग्री सेल्सियस और कम से कम 18 डिग्री सेल्सियस रहने के इम्कानात है। ट्रैफिक के हवाले से बात करें तो ये इत्तला मिली है कि आज दोनों अतराफ से छोटी गाड़ियों को चलने की इजाजत है, लेकिन सिर्फ 12 बजे तक, और उसके बाद 4 बजे से बड़ी गाड़ियों को चलने की इजाजत दी जाएगी। लेकिन कोई भी सफर बांधने से पहले हमेशा यही आपको बोलते हैं कि आप जो है इन नंबरात पे एक बार राबता जरूर करें ताकि आपको कोई मुश्किल का सामना ना करना पड़े।
جی بہت بہت شکریہ اس تعلق سے ہمارے ناظرین کو باخبر کرنے کے لیے. اور ناظرین محترم اب آپ کو یقیناً انتظار ہوگا کہ جو پروگرام میں ہم سب سے پہلے موسیقی کی خوبصورت سی سوغات آپ تک پہنچاتے ہیں, آج کن آوازوں کا انتخاب کیا گیا ہے. آج 3 آوازوں کا انتخاب ہے, مہمیت, بلال اور عرفان. ان تینوں کی آواز میں یہ خوبصورت سا پیارا سا کشمیری نغمہ سنتے ہیں پروگرام کے آغاز میں.
گٹہِ منٛز زن یی زُن گاش اَسہِ روٗزِن پگہٕچ آش أسۍ رِشتن برہو گۄڈ أسۍ پکھن کڑہو واش سیمٹیک سیمنٹس رِشتن ہٕنٛز مضبوٗط عمارت بیک پھر تُہنٛز خۄش آوے تُہۍ چھِو وٕچھان پنُن من پسند پروگرام گُڈ مارننگ JNK تہٕ ییٚمہِ وقفہٕ برونٛہہ یُس زن تۄہہِ خوٗبصوٗرت کٲشُر بٲتھ بوٗز محمیٖت عرفان تہٕ بلال صٲبنہِ آوازِ منٛز اَسہِ چھِ وۄمید زِ یہِ آسہِ تۄہہِ ضروٗر پسنٛد آمُت خیر ناظرین محترم سلسلہٕ پکناوو برونٛہہ تہٕ یہِ چھِ یقیٖناً سٲنۍ خۄش بختی کہِ أسۍ چھِ یتھ پروگرامس منٛز مہمانن دعوت دِوان تہٕ أسۍ چھِ تِمن دعوت دِوان تِم چھِ سٲنۍ دعوت قبوٗل کران تہٕ یور تشریٖف انان یِہُنٛد تعلق مختلف شعبن سۭتۍ چھُ آسان کانٛہہ چھُ ڈاکٹر آسان کانٛہہ چھُ انجیٖنیر آسان کانٛہہ چھُ آفیسر آسان کانٛہہ چھُ آرٹِزن آسان یا کانٛہہ چھُ رایٹر آسان أسۍ چھِ ہر دۄہ سٲنۍ یِہے کوٗشش چھِ آسان کہِ أسۍ کرو کینٛہہ نوٚو زانٕچ کوٗشش تِمن نِش تہٕ ہر دۄہ چھِ أسۍ کینٛہہ نتہٕ کینٛہہ نوٚو لبان ہیٚچھان تہٕ برونٛہہ پکان یِم زن سٲنۍ أزِکۍ مہمان چھِ یِہُنٛد تعلق چھُ أکِس شعبس سۭتۍ یۄس زن رایٹنگ ہُنٛد زن فیٖلڈ چھُ أسۍ چھِ اکثر یِتھ کٔنۍ زن بہٕ عرض ٲسٕس کران أسۍ چھِ اکثر یور پروگرامس منٛز رایٹٲرزن دعوت دِوان تِمن نِش کینٛہہ نوٚو زانٕچ کوٗشش کران مگر تتھ سۭتۍ سۭتۍ یِمن چھِ ایجوکیشن ڈپارٹمنٹس سۭتۍ الہٕ پلہٕ 17 ؤری وٲتمٕتۍ یعنی 17 ؤرِیو پٮ۪ٹھ چھِ یِم ایجوکیشن ڈپارٹمنٹس منٛز سٔرو کران مگر ٹیٖچر بننہٕ برونٛہہ تہٕ ٹیٖچر بننہٕ پتہٕ یُس زن یِہُنٛد پیشن اوس سُہ بدلیو نہٕ زانٛہہ یِہُنٛد انٹرسٹ اوس رایٹنگ یِم چھِ اکھ لِکھٲرۍ یِم چھِ فِکشن تہٕ نان فِکشن دۄنوے لیکھان شٲعری تہِ کران تہٕ مضموٗن نِگٲری تہِ کران کالم نویٖس آسنس سۭتۍ سۭتۍ نقاد تہِ ؤلِو یِمن سۭتۍ کرناوو أسۍ تُہنٛز مُلاقات سٲنۍ أزِکۍ مہمان چھِ بشیٖر احمد میٖر صٲب یِہُنٛد قلمی ناو بشیٖر اطہر چھُ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ استقبال سٮ۪ٹھاہ شُکریہ شُکریہ بہٕ چھُس تُہُنٛد شُکریہ ادا کران کہِ تُہۍ دِژوٕ مےٚ یتھ پروگرامس منٛز شرکت کرنٕچ یہِ چھُ سون ڈیک بجر تہٕ یِتھ کٔنۍ زن بہٕ عرض ٲسٕس کران کہِ أزکِس پروگرامس منٛز تہِ کرو أسۍ تۄہہِ نِش کینٛہہ نوٚو زانٕچ کوٗشش ہر دۄہ چھِ سٲنۍ یِہے کوٗشش آسان مگر ییٚمہِ برونٛہہ أسۍ یہِ زانو کہِ لِکھٲرۍ کِتھ کٔنۍ بنییو تُہۍ یہِ اوسا تۄہہِ لۄکچار پٮ۪ٹھے خواب کِنہٕ منٛزٕے آو مگر تمہِ برونٛہہ یژھو أسۍ کہِ تُہنٛدِس علاقس منٛز گژھو أسۍ وٕچھو یِم زن سٲنۍ ناظریٖن چھِ یِمن تہِ آسہِ اشتیاق کہِ أسۍ تہِ زانہو کہِ یِم زن بشیٖر صٲب أزکِس پروگرامس منٛز تشریٖف فرما چھِ یِہُنٛد تعلق کتھ علاقس سۭتۍ چھُ تہٕ تعلیٖم کتہِ کٔر حٲصِل بہٕ حظ چھُس روزان ڈسٹرکٹ بڈگامس منٛز کھاگ تحصیل یہِ چھُ توسہٕ مٲدان یتھ بٔٹھِس تل واقع یۄس خوٗبصوٗرت پلیس چھِ تہٕ تٔتی چھُ اکھ گام ہنا اتھ چھِ ونان خانہٕ پوٗر حظ تٔتی چھُس بہٕ روزان تہٕ مےٚ چھےٚ ابتدٲیی تعلیٖم أتی کٔرمٕژ اَتہِ اوس گورمینٹ مِڈل سکوٗل أتی چھِ مےٚ تعلیٖم حٲصِل کٔرمٕژ ابتدٲیی تعلیٖم تمہِ پتہٕ چھُس بہٕ گوٚمُت گورمینٹ ہاے سکوٗل درنٛگ تتہِ چھُ مےٚ میٹرِک کٔرِتھ پتہٕ گورمینٹ ہایر سیکنڈری سکوٗل بیٖرو کوٚرمُت 12تھٕ تہٕ تمہِ پتہٕ وٕتھۍ أسۍ تِکیازِ تورٕ ٲسۍ نہٕ تمہِ ساتہٕ کالیج والیج کینٛہہ تہٕ وٕنکیٚنس یتھ عبدالاحد آزاد میموریل کالیج چھِ ونان تمہِ ساتہٕ ٲسۍ ونان تتھ ڈگری کالیج بیمنا تہٕ چھِ مےٚ گریجویشن تٔتی کٔرمٕژ تہٕ تمہِ پتہٕ لوٚگُس بہٕ ٹیٖچر تہٕ امہِ پتہٕ کٔر مےٚ کٲم حظ مےٚ کوٚر MA انگلشس منٛز تہٕ بیٚیہِ BEd تہِ امہِ پتہٕ ٹیٖچر ییٚمہِ ساتہٕ تُہۍ تعینات سپدیو تمہِ پتہٕ کوٚروٕ تۄہہِ MA انگلشس منٛز لیکھان کتھ زبٲنۍ منٛز چھُ لیکھان چھُس بہٕ کٲشُر تہٕ بیٚیہِ چھُس لیکھان اردوٗ زبٲنۍ منٛز حظ گۄڈٕ اوسُس بہٕ لیکھان انگلشس منٛز چھِ مےٚ کینٛہہ رایٹنگ لیچھمژٕ مثلاً گۄڈنیُک یُس میون درٛاو آرٹِکل تتھ منٛز اوس جیمز اِن بُکس سُہ چھُ گۄڈنیُک آرٹِکل حظ درٛامُت یہِ زن اقرا دیدی تۄہہِ گۄڈے پرٛژھیو أمۍ یہِ سوال کہِ تُہۍ کِتھ کٔنۍ گٔیو یہِ جٔرنی شروٗع یہِ اوسا لۄکچارُک شوق کِنہٕ یہِ آو انگلش پرنہٕ سۭتۍ گۄڈنیتھ اوس مےٚ یہِ لۄکچارُک شوق مگر تمہِ پتہٕ مےٚ اوس چوٗنٛکہِ مےٚ اوس سبجکٹ روٗد مےٚ انگلش لٹریچر اتہِ بڑیو مےٚ زیادے پہنتھ شوق مگر یہِ پھانٛپھلیو پتہٕ أتی یہِ ڈگری کالیج بیمناہس منٛز اتہِ میوٗل اکھ پلیٹ فارم اکھ تتہِ اوس پرنسپل اوس تتہِ تمہِ ساتہٕ میم ہاے ظفر صٲب سُہ چھُ رایٹر اکھ بوٚڑ بار رایٹر تہٕ تِہنٛدے سۭتۍ میوٗل زیادٕ پہنتھ اسہِ پلیٹ فارم تمہِ ساتہٕ میلہِ اسہِ کینٛہہ یار تِم تہِ یِمو اسہِ بنوو اکھ گرُپ اکھ
تمہِ ساتہٕ تھوٚو اَسہِ تَتھ کالجَس منٛز ناو لل دٮ۪د لِٹرٔری سوسایٹی ٹھیٖک تہٕ اَتھ أتھۍ منٛز ٲسۍ أسۍ کَران پَتہٕ یِم لۄکٕٹۍ لۄکٕٹۍ مُشٲعرٕ ٲسۍ کَران یہِ اوس اَنان یہِ ظفر صٲب یہِ اوس اَنان گرا اوس اَنان یہِ یِمن دوٗردرشن والٮ۪ن گرا اوس ریڈیو والٮ۪ن اَنان گرا اوس اخبار والٮ۪ن تہٕ یہِ اوس اَمہِ سۭتۍ میوٗل اَسہِ زیادَے پَہنَتھ اچھا ضمنن آو میٲنِس ذہنس منٛز یہِ سوال ییٚمہِ ساتہٕ تۄہہِ ووٚنوُ کہِ تُہۍ ٲسِو بَڑٕ لۄکچہِ وٲنٛسہِ پٮ۪ٹھ کوٚروٕ تۄہہِ شروٗع لیکھُن تہٕ گۄڈٕنٮ۪تھ کیٛاہ لیوٗکھ تۄہہِ شٲعری کِنہٕ گۄڈٕنٮ۪تھ کوٚر تۄہہِ مضموٗن نِگٲری پٮ۪ٹھٕے گۄڈٕنٮ۪تھ کٔر مےٚ شٲعری پٮ۪ٹھ سِٹاٹ شٲعری پَتہٕ کوٚر مےٚ کٲم مےٚ دوٚپ نہ کینٛژھا گژھِ یَتھ نوٚو تہِ روزُن مثلاً یِم سٲنۍ عام نوجوان چھِ تِم چھِنہٕ اوٚتھ کُن مٲیِل گژھان کِہیٖنۍ تِم چھِ آسان مثلاً وٕنکٮ۪نَس اگرے وٕچھو تِم ہٮ۪کَن واریاہ تہِ کٔرِتھ واریاہ کینٛہہ ہٮ۪کَن کٔرِتھ مگر یِم چھِنہٕ اوکُن مٲیِل گژھان کینٛہہ بٔلکہِ چھِ یِم صرف مثلاً سوشَل میٖڈیاہَس پٮ۪ٹھ مثلاً یِم کَران ٹِک ٹاک یا بدل کانٛہہ استعمال مگر یَتھ پَرنہٕ کِس لیکھنہٕ کِس یَتھ کُن چھِنہٕ گژھان مٲیِل کینٛہہ مےٚ کوٚر پَنُن یہِ اَمہِ موٗجوٗب سِٹاٹ مےٚ دوٚپ اگرے بہٕ تھوڑا ہو سکتا ہے میٛانہِ سۭتۍ میلہِ کٲنٛسہِ وَتھ سُہ دَپہِ ہے ییٚلہِ یہِ چھِ ہٮ۪کان لیکھِتھ بہٕ کیٛازِ ہٮ۪کہٕ نہٕ لیکھِتھ یُتھ خیال اوسوٕ تۄہہِ گۄڈٕنٮ۪تھٕے کِنہٕ یا پَتہٕ منٛزٕ کہِ گۄڈٕنٮ۪تھ چھُنہ اکھ اِنسان ییٚمہِ ساتہٕ تہِ قلم چھُ تُلان یا کینٛہہ چھُ یہِ چھُ پَنٕنۍ جذبات پَنٕنۍ احساسات لیکھان تِم باونٕچ کوٗشِش کران مگر تُہۍ چھِو یِتھ کٔنۍ زَن تۄہہِ فرمووُ کہِ بہٕ اوسُس یژھان کہِ میٛانہِ سۭتۍ گژھِ 10 وَتھ گۄڈٕنٮ۪تھ کیٛاہ خیال اوس گۄڈٕنٮ۪تھ اوسُس بہٕ مثلاً بہٕ اوسُس وٕچھان دَپان اوسُس یَتھ سماجَس گوٚژھ کینٛژھا مان تیُتھ میلُن ییٚمہِ سۭتۍ باقیَن تہِ مثلاً فٲیدٕ میلہِ تہٕ اَتہِ کٔر مےٚ کوٗشِش مےٚ دوٚپ مان ژٕ یُس یہِ پویٹرٛی سٮ۪شَن چھُ یہِ چھُ اَتھ منٛز چھُ آسان زیادٕ پَہَن یہِ چھِ اَتھ منٛز چھِ واریاہ مثلاً شٲعر مگر پَتہٕ ییٚلہِ وٕچھو تہٕ تیٚلہِ چھُ آسان مثلاً پَتہٕ اَتھ منٛز ڈایوٲٹ اوکُن ڈایوٲٹ کٔرِتھ یِمن بَچَن ہُنٛد رُجحان مگر یہِ چھُ گژھان تھوڑا بیٚیِس اَندَس کُن یہِ چھُ گژھان نیچرَل چھُ آسان یا یہِ چھُ آسان بدل بدل یِمن موضوٗعاتن پٮ۪ٹھ یہِ شٲعری مگر مےٚ کٔر تَمے موٗجوٗب کٔر مےٚ کوٗشِش کہِ نہ بہٕ لیکھٕ تھوڑا کالم تاکہِ اَمہِ سۭتۍ میلہِ بیٚکِس تہِ فٲیدٕ مثلاً اگرے بہٕ کُنہِ مُتعلِق لیکھٕ بیٛاکھ پَرِ تٔمِس گژھِ کینٛژھا فٲیدٕ تہِ میلُن تَمے موٗجوٗب سُہ گژھِ نہٕ تۄہہِ تام روزُن سُہ گوٚژھ نہٕ محدوٗد روزُن مےٚ تام کینٛہہ گۄڈٕ چھُ اِنسان یہِ گۄڈٕ چھُ یُس یہِ قلم کار چھُ آسان یہِ چھُ گۄڈٕ پننہِ خٲطرٕ لیکھان یہِ چھُ پننہِ خٲطرٕ لیکھان ییٚلہِ أمِس پتہٕ چھُ آسان ناظریٖنن تام یا پرن والٮ۪ن تامَتھ مثلاً یِم کوتاہ کرن أمِس ایکسیپٹ یِم کوتاہ دِن أمِس داد یا یِم کوتاہ تُلن اَمہِ منٛز مثلاً بوزان چھِ یہِ چھُ پتہٕ تِمن تامَتھ آسان بِلکُل یہِ ؤنۍتو أسۍ کرو اَتھ مُتعلِق بیٚیہِ تہِ کَتھ بیٚیہِ تہِ یژھو کینٛہہ زانُن مگر تُہۍ بوزنٲیِو کینٛژھا یُس تۄہہِ لیوٗکھمُت چھُو تھوڑا کینٛژھا تۄہہِ نِش آسہِ وٕنکیٚنس بوزناوو شٲعری منٛز بوزنٲیوا شٲعری منٛزٕے بوزناوو اگر تُہۍ بِلکُل نعت شریٖف بوٗزوا کِنہٕ نعت شریٖف بہتر اگر تُہۍ نعت شریٖف توبرٕ کَن اَسہِ تام واتنٲیِو بہتر نعت شریٖف چھُ بس دۄن جہانن کمالا محمد چھُ بس دۄن جہانن کمالا محمد جمالا محمد جلالا محمد یہِ نب آز وٕچھان چھُکھ کیٛاہ شولہٕ چھی یہِ نب آز وٕچھان چھُکھ کیٛاہ شولہٕ چھی تہٕ تارک نبُک بس چھُ لالا محمد شعر حظ چھُ ژٕ ژھانڈکھ اگر زن چھُ رحمت بٔنِتھ کُس ژٕ ژھانڈکھ اگر زن چھُ رحمت بٔنِتھ کُس گٔژھی نظرِ بس لا مثالا محمد چھُ بُلبُل ونان در چمن بس چھُ بُلبُل ونان در چمن بس گُلن منٛز چھُ گُل بس گُلالا محمد شعرس چھُ مےٚ کر تم عنایت یُتھ نعت لیکھنٕکۍ مےٚ کر تم عنایت یِتھ نعت لیکھنٕکۍ بہٕ پادن ونٛدے سر تہٕ لالا محمد تھزر چون باوان
خدا در قرآنس تھزر چون باواں خدا در قرآنس چھُ آیے قرآنس جمالا محمد تہٕ مقطع چھُ عرض چھُ اطہر گناہگار کٔرزٮ۪س شفاعت چھُ اطہر گناہگار کٔرزٮ۪س شفاعت ژٕ چھُکھ ٲسین ہُنٛد وسالا محمد چھُ بس دۄن جہانن کمالا محمد جمالا محمد جلالا محمد سٹھا جان تو اس کرو یہ دعا کہ تھین پنس دربارس من قبول کیسا منگو تہ سپدن قبول آمین یا رب العالمین منز آو یم سات تہ پرو نا ات مقطع تت مز پرو تہ پن لیکھو دتو تہ اطہر ات پت کن چھ کانٛہہ خاص وجہ یُس زن تہ یُند کلمی ناو یُس زن اطہر چھ آمت تھاونی کیاز تھو ات پتھن کیا وجہ چھ یہ چھُ ییٚمہِ ساتہٕ اَسہِ یہِ شٲعری کُن تھوٚوُس مےٚ دوٚپ نسا پرٛٮ۪تھ کٲنٛسہِ چھُ آسان مثلاً پَنُن پَنُن تَمہِ ساتہٕ ما اوس یہِ خیال پَتہٕ یہِ کیٛاہ بہٕ کیٛاہ چھُس لیکھان یا کیٛاہ چھُس وٕنکٮ۪نس اگرے بہٕ وٕچھان چھُس تَمِچ شٲعری مثلاً یۄس گۄڈنٮ۪تھ شٲعری مےٚ چھُ باسان مےٚ چھُ کیٛاہتانۍ یَتھ یِہوٚے گیُنٛد ہیوٗ کوٚرمُت تہٕ تَمہِ پَتہٕ مےٚ دوٚپ کینٛژھا تھاوہا بہٕ الگ پہنتھ تہٕ مےٚ دوٚپ واریاہس کالس کوٚر مےٚ اکھ اچانک آو مےٚ یہِ دٮ۪ماغس منٛز نسا بہٕ تھاو اطہر گۄڈٕ اوسُس بہٕ کران یہِ کالجہِ منٛز کینٛژس کالس برق مگر مےٚ باسیو سُہ یِہوٚے گوٚب یہِ برق باسیو مےٚ یہِ چھُ واریاہ گوٚب نہ تہٕ میانٮ۪ن یہِ کالیج میگزیٖنن منٛز آسہِ کُنہِ جایہِ برق تہٕ پتہٕ گوٚو مثلاً اطہر تہٕ یہِ گوٚو پتہٕ دٔرِتھ وٕنکٮ۪نس اگرے مےٚ زانان چھُ تہٕ سُہ چھُ زانان امے ناو اطہر ناوٕے چھُ زانان یہ اوسُم ونُن زِ ییٚلہِ شاعر یا رایٹر چھُ شروعات کران پننہِ زندگی ہُنٛد پتہٕ ییٚلہِ سُہ پکان چھُ برونٛہہ برونٛہہ یِتھ کٔنۍ زن تۄہہِ ووٚنوُ مےٚ چھُس پٔتِم وٕچھان پتہٕ چھُ سُہ باسان یِہوٚے شُرگے ہِش چھُ باسان کیٛازِ دۄہ کھۄتہٕ دۄہ چھُ سٹینڈاڈ یُس أکِس رایٹرس چھُ سُہ چھُ بڑان اِمیجِنیٹِو پاور چھُ سُہ چھُ بہتر گژھان مگر ییٚلہِ یہِ شاعری یا رایٹنگ یُس تہِ قٕسمٕچ آسہِ ییٚلہِ یہِ شروٗع چھُ گژھان اکھ شاعر چھُ پتہٕ لیکھان تہِ مگر تتھ سۭتۍ سۭتۍ چھُ سُہ پتہٕ باقین ہُنٛد پران تِکیٛازِ تٔمِس خٲطرٕ چھُ واریاہ ضروٗری آسان تۄہہِ کُس رایٹر یا شٲعر یا کانٛہہ تہِ سُہ اوس ییٚمِس وٕچھِتھ تُہۍ لیکھان ٲسِو یا تٔمۍ سُنٛد زیادٕ کلام ٲسِو پران گۄڈٕنٮ۪تھ اوسُس بہٕ مثلاً اردوٗوس منٛز اگرے اردوٗوس منٛز لیوٗکھ نہٕ مےٚ تیوٗتاہ کلام کینٛہہ مگر بہٕ اوسُس زیادٕ پہن فیض احمد فیض پران تٔمۍ سُنٛد اوس مےٚ واریاہ پسنٛد اوس مےٚ تٔمۍ سُنٛد تہٕ تمہِ پتہٕ کٲشرِس منٛز چھُ مےٚ لگ بگ بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ ہُنٛد پران ییٚتہِ چھُ اکھ چیٖز رٲیِج کہِ ییٚلہِ پتہٕ کانٛہہ چھُ لیکھان سُہ چھُنہٕ پتہٕ بیٚکہِ سُنٛد پران کِہینۍ سُہ چھُ مان ژٕ زانان پننُے پتہٕ حرفہِ ٲخر مگر مےٚ چھُنہٕ یہِ تھوٚومُت میانہِ لایبرری منٛز آسان کم سے کم آسان تتہِ لگ بگ 400 کِتابہٕ ہیوٚر پرٛٮ۪تھ کُنہِ موضوٗعس پٮ۪ٹھ چاہے تِم ادبی آسن چاہے تِم ساینسی آسن چاہے تِم مذہبی آسن چاہے تِم بیٚیہِ کُنہِ موضوٗعس پٮ۪ٹھ آسن کٲشُر تہِ انگریٖزی تہِ تہٕ اردوٗ تہِ ترٛٮ۪نوٕنی زبانن منٛز تہٕ گۄڈٕنٮ۪تھ ییٚمہِ ساتہٕ اَسہِ میوٗل اکھ بیٛاکھ اکھ پلیٹ فارم یُس بہٕ وَنہٕ سُہ گوٚو رنجوٗر تِلگٲمی صٲبُن کشمیٖر ینٛگ رایٹٲرٕس ایسوسیشن ییٚمیُک بہٕ چھُس تمیُک وٕنکٮ۪نس بُنیٲدی ممبر تہِ تتہِ تہِ بہٕ اوسُس تِہنٛز شٲعری تہِ اوسُس بہٕ پران پتہٕ اوسُس بہٕ تھوڑا وٕچھان أمِس یہِ کمہِ آیہِ چھُ لیکھان تمہِ پتہٕ ییٚلہِ بہٕ نٮ۪بر درٛاس اتہِ وٕچھ مےٚ واریاہ شٲعر مثلاً شاہناز رشیٖد صٲب چھُ یا یِتھے کٔنٮ۪تھ چھُ مثلاً گُلشن بدرٲنی صٲب چھُ یا یِتھے کٔنٮ۪تھ چھِ مثلاً لۄکٕٹۍ کینٛہہ شٲعر تہِ چھِ تِم تہِ چھُس بہٕ چھُس تِم تہِ پران بہٕ چھُس نہٕ یہِ یِمن منٛز چھُ منظوٗر یوٗسف چھُ یہِ ہسا مشتاق فیروز یِتھۍ یِتھۍ چھِ شبیٖر ماگامی بٔڑۍ بٔڑۍ ناو تہِ چھِ تہٕ مثلاً وٕنکٮ۪س ونو لۄکٕٹۍ تہِ چھِ مثلاً جوان چھِ یِہُنٛد تہِ چھُس بہٕ پران تہٕ یِہوٚے مد نظر تھٲیِتھ چھُس بہٕ پنٕنۍ کوٗشش تہِ کران تہٕ بیٚیہِ چھُس بہٕ وٕنکٮ۪نس اتھ سۭتۍ مُنسلِک کہِ اَسہِ چھُ بیٛاکھ اکھ فورما اکھ چھُ بزمِ ادب بٹ پوٗرا کٲنۍ ہما أسۍ کرو تتھ پٮ۪ٹھ ضروٗر کتھ تتھ کُن تہِ یِمو سُہ کرو پوٗرٕ پٲٹھۍ تمِچ ویژھنَے مگر گۄڈٕنٮ۪تھ چھُ اَسہِ چھِ کینٛہہ ذمہٕ دٲری آسان تہٕ پروگرامس منٛز چھُ وٕنکٮ۪نس وقفہ اَسہِ نیُن ناظرین محترم ایک مختصر سا وقفہ لیتے ہیں اور وقفے کے اس پر اخبارات کی سرخیاں آپ تک پہنچانی ہیں اور اپنے مہمان سے بات چیت کا سلسلہ جاری رہے گا
گٹہِ منٛز زن یی زُن گاش اسہِ روزِن پگہٕچ آش أسۍ رِشتن برہو گۄڈ أسۍ پکھن کڑہو واش سیمٹیک سیمنٹس رشتن ہٕنٛز مضبوط عمارت ملک کا نامور IVF سینٹر وردان امرتسر جھالندر میں سینکڑوں گھرانوں کو اولاد کی خوشی میسر کرنے کے بعد پچھلے 1 سال سے وادی کشمیر میں ایسے بے اولاد جوڑوں کو وردان کے ڈائریکٹر ڈاکٹر وریش کی نگرانی میں اولاد کی خوشی میسر ہوئی ہے. وردان IVF کلینک پچھلے 20 سالوں سے جلندر میں کام کر رہا ہے. اس کے بعد ایک سینٹر اب جو سری نگر میں کھولا ہے اس میں تقریباً 300 سے زیادہ ایسے کپلز جن کو اولاد نہیں تھی اپنا رجسٹریشن کرا چکے ہیں. جن کی شادی کو 10-15 سال ہو گئے تھے, ان کے گھر میں اولاد نہیں تھی, وردان سے انہوں نے اپنا علاج کرایا. آج ان کے گھر میں خوشیاں ہیں. میری شادی کو ہوا تھا 13 سال. میں کئی ہسپتالوں میں گیا لیکن جب مجھے ملا وردان ہسپتال جلندر کا اور وہاں سے مجھے 2 بچے ہوئے جڑوے کٹھے. اگر آپ بھی اس رحمت سے محروم ہیں تو تشریف لائیے وردان IVF سینٹر مگرمل باغ سری نگر. فار اپوائنٹمنٹ کال 9814021991. یاد رہے وردان کی ڈاکٹروں کی ٹیم ہر سوموار, منگلوار اور بدوار کو IVF کا خصوصی کیمپ مگرمل باغ سری نگر میں منعقد کریں گے. ایک بار پھر سے آپ سب کا استقبال آپ کے پسندیدہ پروگرام گڈ مارننگ JNK میں, اور ہم بات کر رہے ہیں آج کے ہمارے مہمان بشیر احمد میر صاحب سے. ان سے گفتگو جاری رہے گی لیکن وقت آ گیا آپ تک اخبار کی سرخی پہنچانے کا جس کا آپ انتظار کرتے ہیں. تو پہلے ایک انگریزی اخبار سے سرخی لیتے ہوئے JNK بجٹ بینگ پریزنٹڈ منڈے ایز پارلیمنٹ ریزیومز بجٹ سیشن. جی ناظرین محترم, مقامی اردو روزنامہ میرے پاس, اور اس روزنامے سے بھی آپ تک یہ اہم سرخی پہنچاتے چلے. جموں و کشمیر محکمہ سیاحت نے بنگال ٹورزم فیسٹیول میں حصہ لیا. سیاحوں کو وادی کی طرف راغب کرنے کے لیے پرکشش مواد تقسیم کیا گیا. جی ایک اردو اخبار سے سرخی لیتے ہوئے پنچوں اور سرپنچوں کی حفاظت کے لیے سری نگر میں معقول سیکیورٹی انتظامات کیے گئے ہیں. پولیس. جی ایک اور مقامی اردو روزنامہ میرے پاس, اور اسی روزنامے سے یہ سرخی آپ تک پہنچاتے چلے. انتظامی افسران کی سالانہ کارکردگی رپورٹ آج دفتری اوقات تک جمع کرنے کی تاکید. جی ایک انگریزی اخبار سے سرخی کلر آف آن لیو CRPF جوان اریسٹڈ. IGP MHA likely to revive security situation in JNK. جی آخری روزنامہ میرے پاس بچا ہے ناظرین محترم, اور جس طرح سے ہم آغاز میں ہی تھوڑا سا ڈسکشن کر رہے تھے تو اس ڈسکشن میں ہم نے اس بات کا بھی ذکر چھیڑا تھا کہ جو رشیا اور یوکرین کے درمیان جنگ ہے وہ جاری ہے, اور اللہ کا شکر ہے کہ جو جموں کشمیر کے طلبہ وہاں پڑھتے تھے, طلبہ و طالبات وہاں پڑھتے تھے 200 تقریباً, وہ صحیح سلامت گھر آ گئے. تو اس تعلق سے یہ خبر شائع ہوئی ہے یہاں. یوکرین کے اہم فوجی اڈے پر میزائل حملہ, 35 افراد ہلاک, 130 سے زائد زخمی. جی عریبہ. جی تو ہم بات کر رہے تھے بشیر احمد میر صاحب سے, اور وہ کسی فورم کی بات کر رہے تھے. ایک نیا فورم ہے تو یہ سلطمچ کا یہ نیا نہیں ہے, یہ پرانا ہے جس کے آپ ممبر ہیں. جی اس کا میں پبلسٹی سیکرٹری اس وقت. ٹھیک. اور جو نیا ہے, نیا بھی نہیں ہے تو JK مراز کمراز اکیڈمی کا, اس کا بھی میں بنیادی ممبر ہوں. ان سارے فورمز میں آپ لوگ کیا مطلب پڑھتے ہیں رائٹنگ, مطلب اس بارے میں کسی کا کام, یا اس کے علاوہ بھی؟ نہیں, اس کے علاوہ بھی کچھ کرتے ہیں. مثلاً تقریبات کرتے ہیں. اچھا. کسی جگہ پر مشاعرے کرتے ہیں, یا یہ جو نوجوان نسل ہے ان کو ان کے اس لکھنے کی طرف یا شاعری کی طرف ان کا توجہ متوجہ کرتے ہیں. اخ سوال پرژھا بہٕ ییٚتٮ۪ن, تۄہہِ ووٚن کہِ تۄہہِ چھِ گریجویشن سمپل آرٹسس منٛز کٔرمٕژ, تمہِ پتہٕ ییٚمہِ ساتہٕ تۄہہِ ہایر ایجوکیشن خٲطرٕ اوس گژھُن تۄہہِ کوٚروٕ انگلش زبٲنۍ ہُنٛد انتخاب, تتھ منٛز کوٚروٕ تۄہہِ MA ماسٹٲرس, مگر تمہِ پتہٕ یہِ انتخاب کہِ تۄہہِ لیوٚکھوٕ زیادٕ تر اردو بیٚیہِ کٲشرِس منٛز, یہِ کیُتھ انتخاب اوس؟ یہ مےٚ زون اکھ مناسب کہ مےٚ دوٚپ نہ یُس یہِ بر صغیٖر یا ایشیا چھُ بر اعظم ایشیا, اتھ منٛز چھِ زیادٕ پہنتھ لُکھ زانان یہِ اردو زبانٕے, تہٕ کٲشُر چھِ اَسہِ محدوٗد روٗزمٕژ مثلاً کٔشیٖر تامتھ, مگر
یُس یہِ اردوٗ چھُ یہِ چھُ واریاہس مثلاً یہِ چھُ بر صغیٖر ہندو پاکس منٛز تہِ چھُ یہِ زیادٕ پہنتھ پران تہٕ بیٚیہِ چھُ مذہبی لِٹریچر اتھ منٛز. سۄ چھِ صحیح کتھ مگر یِتھ کٔنۍ زن تۄہہِ فرموو نا آغازس منٛز تۄہہِ ووٚنوٕ کہِ تۄہہِ اوس لۄکٹہِ پٮ۪ٹھے لیکھنُک شوق تہٕ تمہِ پتہٕ لوگ تۄہہِ شٲعری پٮ۪ٹھ شروعات کرٕنۍ سۄ اردوٗوس منٛز ٲسا کٲشرِس منٛز ٲسا تہٕ مگر تمہِ پتہٕ ییٚمہِ ساتہٕ اکھ کانٛہہ بچہِ آسہِ سُہ دپہِ کہِ بہٕ ہسا رٹہٕ اردوٗ برونٛہہ کُن سبجیکٹ تمہِ پتہٕ پرٕ بہٕ اتھ منٛز مُطالعہٕ کرٕ پوٗرٕ پٲٹھۍ تہٕ بہٕ کرٕ یٔتھۍ منٛز کنٹِنیو مگر تۄہہِ کوٚروٕ انگلش سبجیکٹُک انتخاب اتھ پٔتۍ کِنۍ اوسا کانٛہہ خاص اتھ منٛز اوس اکھ وجہ کہِ مےٚ سوٗنٛچ کہِ ییٚمہِ ساتہٕ أسۍ انگلش چھِ پران مثلاً خبر مثلاً کٲنٛسہِ چھُ ہٮ۪کان گٔژھِتھ انفیریارٹی کمپلیکس کہِ بہٕ ہسا کرٕ کٲم اگرے بہٕ اردوٗہس منٛز لیکھٕ یا کٲشرِس منٛز لیکھٕ مےٚ گٔژھ نہٕ امہِ سۭتۍ پہچان میٲنۍ گٔژھ نہٕ یہِ ختم گژھٕنۍ مگر امہِ سۭتۍ چھنہٕ گژھان ختم کِہیٖنۍ تمہِ موٗجوٗب کوٚر مےٚ دوٚپ نہ سۭتۍ سۭتۍ گژھِ مےٚ اردوٗ تہِ پکُن کٲشُر تہِ پکُن تاکہِ مثلاً بیٚکِس گژھِ نہٕ یہِ مثلاً احساسہِ کمتری کینٛہہ کہِ نہ سا یہِ چھنہٕ ذِکِن لنگویج کینٛہہ یہِ اردوٗ چھنہٕ لنگویج یا کشمیٖری چھنہٕ لنگویج یہِ صرف چھُ یِہے انگلش چھُ لنگویج تہٕ تمہِ مضموٗن نِگٲری ہٕنٛز شروعات کر پٮ۪ٹھ کٔر تہٕ کتھ پٮ۪ٹھ چھِو تُہۍ زیادٕ تر لیکھان مضموٗن نِگٲری تہِ کٔر مےٚ اتے پٮ۪ٹھ کالجہِ پٮ۪ٹھے سٹاٹ گۄڈٕنیتھ کٔر مےٚ مثلاً سُہ چھُ مثلاً فیکٹ اوس سُہ کہِ مےٚ ٲس پننسٕے محلس منٛز ٲسۍ مثلاً یِم پننہِ علاقٕکۍ مثلاً دُکاندار ٲسۍ تِم ٲسۍ کران کٲم تِم ٲسۍ درٛوٚگرس پٮ۪ٹھ مےٚ لیوٚکھ أتھۍ پٮ۪ٹھ تہٕ یِمو کٔر اتھ ریزسٹنس اورٕ آ ہسا دوٚپُکھ ہے ژےٚ کیٛاہ یہِ لیوٚکھمُت مان ژٕ یہِ درٛوٚگ ہسا تہٕ مےٚ دوٚپ نہ یہِ چھُ کیٛاہتانٮ۪تھ اخبارس منٛز درٛاو یہِ اِمپیکٹ چھُ پیٚوان تہٕ رژھ کھنٛڈ گٔے یِمن تھوڑا اثر ہیوٗ گوٚو یِمن مےٚ دوٚپ نہ اَتہِ پٮ۪ٹھ لوگ مےٚ پتہٕ لیکھُن بہٕ چھُس وٕنکیٚنس لیکھان مثلاً اگرے ساینسی موضوٗعاتن پٮ۪ٹھ چھُس بہٕ لیکھان ٹیکنالجی آسہِ تتھ منٛز چھُس بہٕ لیکھان ادبی تتھ پٮ۪ٹھ چھُس بہٕ لیکھان یا مثلاً معاشرتی چھِ تتھ یتھ پٮ۪ٹھ زیادٕ پہن ضروٗری چھُ تتھ پٮ۪ٹھ چھُس بہٕ لیکھان قلم چھُس بہٕ تتھ پٮ۪ٹھ مگر یُس یہِ تُہۍ ونان چھِو بہٕ چھُس ساینسس پٮ۪ٹھ تہِ لیکھان ٹیکنالجی پٮ۪ٹھ تہِ لیکھان یہِ چھُ اکھ مختلف سبجیکٹ اگر أسۍ کٲشُر اردوٗ تہٕ لِٹریچر انگلشُک وٕچھو یہِ چھُ بالکل الگ یہِ چھُ مختلف تہٕ یُس یہِ تُہۍ ساینس تہٕ ٹیکنالجی متعلق لیکھان چھِو چاہے آرٹِکل چھِو لیکھان اخبارن منٛز چھِو لیکھان اتھ خٲطرٕ تہِ آسیو تۄہہِ پیٚوان پرُن اتھ پٮ۪ٹھ چھُ واریاہ پیٚوان پرُن اتھ پٮ۪ٹھ چھِ مثلاً بیٚکِس چھُ باسان یہِ مثلاً سہل انگٲری قصہ تِکیازِ یہِ چھُ اینڈورس چھِ تیٚلہِ کران یِم مثلاً اخبار وٲلۍ کران تیٚلہِ اینڈورس یا مثلاً کُنہِ میگزیٖنس دِمو تِم کران تیٚلہِ اینڈورس ییٚلہِ سُہ معیارُک آسہِ اگرے سُہ معیار نٮ۪بر آسہِ تیٚلہِ چھِنہٕ تِم اینڈورس ہٮ۪کان کٔرِتھ تتھ کینٛہہ تیٚلہِ ہٮ۪کن نہٕ تِم تتھ شایع کٔرِتھ کِہیٖنۍ امہِ خٲطرٕ چھِ پیٚوان واریاہ لِٹریچر پانس تہِ پرُن مےٚ کوٚر گۄڈٕنیتھٕے عرض کہِ مےٚ چھِ لایبرری منٛز لگ بگ 400 پیٚٹھی آسان کِتاب مثلاً تِم آسان مختلف موضوٗعاتن پٮ۪ٹھ تہٕ بہٕ چھُس یِمن منٛز بہٕ چھُس پران ٹیکنالجی رِلیٹڈ کِتابہٕ تہِ ساینس رِلیٹڈ کِتابہٕ تہِ تِمن ہُنٛد مُطالعہٕ تہِ کران اچھا چوٗنٛکہِ تُہۍ چھُو نقاد تہٕ بحثیتہِ نقاد ییٚمہِ ساتہٕ کُنہِ کِتابہِ ہُنٛد یا کانٛہہ تہِ رایٹِنگ پیٖس ٲسِن تمیُک ییٚمہِ ساتہٕ تنقیٖد پیٚوان چھُ کرُن امہِ خٲطرٕ چھُ أکِس نقادس پانہٕ تہِ واریاہ کینٛہہ پیٚوان پرُن ییٖتِس کالس نہٕ سُہ پرِ تیٖتِس کالس یی نہٕ سُہ ہیٚکہِ نہٕ بہتر تنقیٖد کٔرِتھ کینٛہہ تہٕ اتھ مُتعلق کیٛاہ راے چھِ تُہنٛز یُس اکھ بڈِنگ رایٹر چھُ کانٛہہ تہِ نوٚو رایٹر چھُ یا کانٛہہ نقاد چھُ یژھان چھُ کہِ کُنہِ کِتابہِ پٮ۪ٹھ کرِ ہے تبصُرٕ مگر ییٖتِس کالس نہٕ سُہ پانہٕ پرِ تیٖتِس کالس کتہِ ہیٚکہِ سُہ کٔرِتھ تیوٗت کال ہیٚکہِ نہٕ سُہ کٔرِتھ کینٛہہ أمِس چھُ ضروٗری پیٚوان یہِ کِتاب اگر یہِ کُنہِ کِتابہِ پٮ۪ٹھ تبصُرٕ کرِ أمِس چھِ پیٚوان یہِ بالکُل چیٖدٕ پرٕنۍ پوٗرٕ پٲٹھۍ پرٕنۍ یہِ چھُنہٕ مان ژٕ یہِ أسۍ کرو کٲم اکھ پیج پرو پتہٕ پرو بیاکھ پتہٕ پرو یہِ تراوو اکھ تراوو أتی نہ أمِس چھِ پیٚوان پوٗرٕ کِتاب پرٕنۍ اگرے لۄکٕٹۍ لۄکٕٹۍ مثلاً لۄکٕٹۍ لۄکٕٹۍ جُز تامتھ چھِ أمِس پیٚوان وٕچھِنۍ اتھ منٛز تہٕ تمے مُطٲبق چھُ پیٚوان پتہٕ لیکھُن تہٕ مےٚ چھُ واریاہن مثلاً قلم کارن بڑٮ۪ن قلم کارن پٮ۪ٹھ قلم تُلمُت تہٕ شُکر چھُ خۄدا وندِ کریٖمس کُن کہِ تِم آیہِ پسنٛد تہِ کرنہٕ تہٕ بیٚیہِ چھِ مثلاً نٔے چھِ وٕنکیٚنس بیٚیہِ بٔڑۍ قلم کار یِم کران چھِ نسا تُہۍ چھِو لیکھان چھِو معیار چھُ اصٕل معیٲری چھِو لیکھان یا مثلاً تنقیٖد تہِ چھِو کران تمہِ آیہِ کہِ مثلاً یہِ چھُنہٕ
تنقید تمہ آئی کرن کہ یہ برائے تعمیر کرن تو تھی بڑ یہ سا اصل آئی لکھان تو تہد یہ سا یہ لفظ راش یہ واریاہ اصل تہ پانس ست کی اسناد انمت اس یژھو یم زن تہ پانس ست کی سرٹیفکیٹس انمت چھ ست یم ہاو اس پنن ناظرینن تہ میانس اتھس من چھ ونکس یہ اردو لٹریچر ڈیورنگ کورونا پینڈمک ات من چھ یہ سا یہ سیمینار ات من چھ شرکت کرمز تو پتہ چھ مثلا حوصلہ افزائی میجمس کہ اہن سا یمو ہسا کور یتھ مز شرکت تو بیمن کارکردگی ہسا بڑ بہتر. اچھا ٹھیک. تو اتھے کنتھ کوشر قلم ات مز کوشر قلم تو امہ سۭتۍ اتھ مز کٔرمٕژ یہ سا شرکت کہ یمو مثلا حوصلہ افزائی کٔرمٕژ کہ نسا أمِس چھُ تھوڑا بہٕ ہٮ۪کہٕ نہٕ پانہٕ ؤنِتھ کینٛہہ مطلب یہِ ہیٚکہِ بیٛاکھ ؤنِتھ یِم ہٮ۪کن مثلا ناظریٖن ؤنِتھ یِم ہٮ۪کن سامعیٖن ؤنِتھ کہ یہِ کیُتھ کیٛاہ چھُ. غازی انٹرنیشنل کویز یہ زینت فاؤنڈیشن طرف یہ کولکٹا تتی یہ مثلا کویز اخ کہ ات مز نی میں فرسٹ پوزیشن. سٹھا جان. یم سات تہ کت کرو کہ اکس رائٹرس یم سات حوصلہ افزائی کن تہ پلیٹ فارمس پہ سپدان یہ کینژھا تھی کلام نا پیش کران تمہ پتہ سٲری آسان بوزان تمہ پتہ داد و تحسین تہ ملان سٲری واہ واہ تہ کران أسۍ تہ بوزان خوش تہ گژھان. تۄہہِ کیٛاہ باسان یہ چھا ضروری أکِس رائٹر سٕنٛدِ خٲطرٕ؟ مےٚ چھُ باسان یہِ چھُنہٕ ضروٗری تہِ چھُنہٕ کینٛہہ تِکیٛازِ مےٚ کوٚر گۄڈنٮ۪تھٕے عرض تُہنٛدِس خدمتس منٛز کہِ رائٹر چھُ پننہِ خٲطرٕ لیکھان پتہٕ أمِس واہ واہ کٔرتن وۄنۍ چھُ گوٚمُت ییٚتہِ مثلاً واہ واہ گژھِ گژھُن تہٕ مےٚ چھُ خاص کر بہٕ ونہٕ پنُن کہِ مےٚ اگر نَے واہ واہ تہِ گژھِ تہٕ بہٕ چھُس توتہِ لیکھان. اتھ منٛز چھُ مثلاً کُنہِ ساتہٕ بہٕ تمہِ آیہِ لیکھان کہِ بیٚیہِ چھُ باسان خبر أمۍ ما چھُ لیوٗکھمُت یہِ مےٚ خلاف أمۍ ما چھُ لیوٗکھمُت یہِ کہِ مےٚ خلاف یا میانے خٲطرٕ ما لیوٗکھُن مثلاً اگر بہٕ کانٛہہ کالم لیکھٕ تہٕ أمۍ ما لیوٗکھ میانے خٲطرٕ مگر پتہٕ چھُ مثلاً باجے فون تہِ یِوان ہے تۄہہِ ما لیوٗکھمُت یِتھ کٔنتھ نہ مےٚ ما چھُ نظرِ تل کانٛہہ تہٕ بہٕ چھُس محدوٗد روزان مثلاً اگر بہٕ محدوٗد روزٕ پننسٕے یتھ منٛز روزٕ پننٕے أنٛدۍ أنٛدۍ ووٚنہٕ جال تہٕ تیٚلہِ پھسہٕ بہٕ أتھۍ منٛز بہٕ چھُس امہِ نٮ۪بر تہِ نیران. سُہ چھُ واریاہ ضروٗری. اچھا امہِ علاوٕ چھُ میٲنِس ذہنس منٛز بیٛاکھ اکھ سوال ییٚمہِ ساتہٕ تۄہہِ یہِ کتھ کٔرٕو کہِ ییٚمہِ ساتہٕ بہٕ پتھ کُن نظر چھُس تراوان پتہٕ چھُس بہٕ وٕچھان کہِ بہٕ کیٛاہ اوسُس یہِ لیکھان تمہِ پتہٕ چھُس بہٕ ونان کہِ سۄ ٲس نہٕ پۄختہٕ آسان کینٛہہ پۄختہٕ شٲعری ٲس نہٕ آسان کینٛہہ یا اگر تُہۍ کانٛہہ مضموٗن ٲسِو لیکھان اتھ منٛز آسہٕ واریاہ غلطی آسان یُس زن تُہۍ وٕنکیٚنس وٕچھان چھِ گویا وقتس سۭتۍ سۭتۍ چھُ یہِ کینٛژھا ٹھیٖک گژھان مگر یُس زن سٲنۍ أزِچ نٔو پُے چھِ یم تہِ چھِ لیکھان یم چھِ کوٗشش کران کہِ أسۍ تہِ لیکھو تمہِ پتہٕ چھِ یم سوشل میٖڈیاہُک سہارٕ نِوان اتھ پٮ۪ٹھ کینٛہہ لیکھان اگر پویٹری آسان کران سُہ لیکھان شٲعری آسان کران سُہ لیکھان پروزا وغیرہ یہ کینٛژھا آسان لیکھان تہِ چھِ تِم أتھۍ پٮ۪ٹھ تھاوان لُکھ چھِ یِوان کمینٹ کران لایک کران تہٕ یِمن چھِ امہِ سۭتۍ حوصلہ افزٲیی سپدان مگر پتہٕ ییٚمہِ ساتہٕ کینٛہہ ؤری پتہٕ یِم أتھۍ نظر چھِ دِوان یہِ چھِ دپان یہِ نے اوسُے نہٕ معیٲری یہِ نے اوسُے نہٕ تیُتھ یہِ ہٮ۪کہٕ ہا بہٕ امہِ کھۄتہٕ بہتر کٔرِتھ گویا سُہ سکوپ چھُنہٕ آسان پتہٕ تٔمۍ سٕنٛدِ خٲطرٕ کینٛہہ یہِ ٹھیٖک تِکیٛازِ کہِ تٔمۍ چھُ آسان سُہ گۄڈنٮ۪تھٕے منظرِ عامس پٮ۪ٹھ اوٚنمُت اتھ پٮ۪ٹھ کیٛاہ چھُ تُہُنٛد خیال؟ بہٕ چھُس کران زیادٕ پہن کوٗشِش شٲعری چھُس بہٕ یہِ چھُس بہٕ تھاوان محدوٗد یہِ چھُنہٕ بہٕ اخبارن یا مثلاً کُنہِ سوشل میٖڈیاہس پٮ۪ٹھ چھُس نہٕ بہٕ یہِ تراوان کِہینۍ تِکیٛازِ مےٚ دوٚپ اگرے بہٕ یہِ سوشل میٖڈیاہس پٮ۪ٹھ تراوٕ کہِ پگاہ ییٚلہِ مثلاً بہٕ بُک کڑٕ تمہِ ساتہٕ دپان یہِ چھُ سُے کلام یہِ چھُ ایڈِٹنگ چھِ پیوان اتھ ضروٗرت یہِ چھُ سُے کلام مثلاً ییٚلہِ اکھ شعر پران یِم دپان یہِ چھُ شاید سُے یِم تراون یہِ أتی تِکیٛازِ یہِ چھُ آسان واریاہ لٹٮ۪ن یِمو وٕچھمُت بہٕ چھُس کوٗشش کران بہٕ تراو نہٕ یہِ کینٛہہ تمہِ پتہٕ ییٚلہِ کِتاب یی تمہِ پتہٕ کرِ سُہ کوٗشش کہِ نہ بہٕ پرٕ یہِ. اچھا مقصد کہ تۄہہِ چھُو ذہنس منٛز کہِ تُہۍ أنِو اکھ کِتاب لیکھِو. اہن حظ آ انشاء اللہ یۄہس چھِ مےٚ اُمید کہِ مضامیٖنن پٮ۪ٹھ اکھ کِتاب تہٕ بیٚیہِ یتھ حظ شٲعری پٮ۪ٹھ اکھ کِتاب. اچھا اکھ سوال چھُ میٲنِس ذہنس منٛز آو یُتھُے تۄہہِ ووٚنوٕ زِ أزِکۍ شُرۍ چھِ یا بچہِ چھِ سٹوٗڈنٹ چھِ یِم تہِ لیکھان چھِ تِم چھِ سوشل میٖڈیاہس منٛز تراوان یہِ پنُن یُس رایٹنگ چھُ تُہۍ ؤنۍتو مےٚ یُس یہِ اکھ رایٹر چھُنہ آسان أمِس چھُ پیوان کرٹِسزمُک تہِ سامنہٕ کرُن چھُنہ یُس اکھ رایٹر چھُ أمِس چھِ واہ وٲیی تہِ گژھان مگر
تیُتھ پارٹ آف سیکٹ چھُ سوسایٹی منٛز یُس أمِس ایز اے کرٹیٖک چھُ رول پلے کران تَتھ مُتعلِق کیٛاہ چھُو تُہۍ وَنان تۄہہِ وٕچھوا سُہ کرٹِسزم؟ مےٚ چھُ باسان اگرے بہتر گژھِ اگرے کرٹِسزم گژھِ بالکل تَمہِ سۭتۍ چھُ پۄختہٕ بنان یہِ پۄختہٕ کار بنان یہِ اگرے کٲنٛسہِ کرٹِسزم گژھِ اگرے أمِس واہ واہ یوت گژھِ یہِ ہیٚکہِ غلط وتہِ گٔژھِتھ بالکل اگرے أمِس کرٹِسزم گژھِ اَمہِ سۭتۍ چھُ یہِ پۄختہٕ بنان اَمہِ سۭتۍ چھُ أمِس حوصلہٕ بڑان یہِ چھُ وٕچھان اگرے مےٚ کرٹِسزم گوٚو تہٕ مےٚ کَتٮ۪تھ چھِ یہِ غلطی درست کرنٕچ ضوٚرتھ یہِ چھُ غلطی درست کران وۄنۍ اگرے أمِس واہ واہ گوٚو یہِ چھُنہٕ پانہٕ ہٮ۪کان یہِ وٕچھِتھ کینٛہہ أمِس چھُ باسان یہِ چھُ پٔرفیکٹ أمِس چھُ باسان یہِ چھُ پٔرفیکٹ اس لیے چھُ کرٹِسزم ضروٗری تۄہہِ وٕچھوا یہِ کرٹِسزم پننہِ لِکھٲیی منٛز؟ واریاہ لٹہِ ییٚمہِ سۭتۍ مےٚ باسان مےٚ دۄہ کھۄتہٕ دۄہ چھِ پۄختگی یِوان. چلو اقرا دی آپ کو پتہ ہے ناظرین ہمارا انتظار کرتی ہے کہ ہم ان کے نام پڑھنے کی کوشش ہمیشہ کرتے ہیں. اتنی میسیجز تب سے آ رہی تھی کہ ہمارا تو ایک بار جلدی سے ہم ان کا نام ہاں وائی ناٹ. انفیکٹ ہم تو آغاز میں کہتے ہیں نا کہ ہمیں آپ کی آرا و تجویز کا انتظار ہے. بالکل بالکل. بہت بہت شکریہ آپ سب کا. میں جلدی سے آپ سب کا نام لیتی ہوں. آپ سب نے کمنٹس میں لکھا ہے. عابد بٹ آپ کا بہت بہت شکریہ. شوکت حسین بہت بہت شکریہ. ماوین پرویز بہت بہت شکریہ. اچھا ماوین پرویز نے لکھا ہے کہ میری چھوٹی بیٹی جو ہے میری جو بیٹی ہے وہ پروگرام 9 بجے تک دیکھتی ہے روز. بالکل. اور وہ خود بھی بہت سارا پیار اور ہمارے لیے ریسپیکٹ بھیج رہی ہے. بہت بہت شکریہ. اور وہ کہہ رہی ہے کہ ان کی بیٹی یونیفارم لگا کے پروگرام دیکھتی ہے. بہت بہت شکریہ. اعجاز احمد بٹ صاحب بہت بہت شکریہ آپ کے پیار کا. مشتاق احمد بٹ مشتاق بہت بہت شکریہ. شوکت حسین صاحب بہت بہت شکریہ. رافیہ شیخ بہت بہت شکریہ. آپ کے ٹیلنٹ کو لوگ واہ واہ کر رہے ہیں کہ آپ نے اتنا کچھ کیا ہے, اس کے لیے بھی بہت بہت شکریہ آپ سب کا کہ آپ لوگ دیکھتے ہیں. جی بہت بہت شکریہ رافیہ شیخ, شوکت حسین, نثار بٹ, اظہر ہاشمی, شیخ حازم, شوکت حسین اور بھی بہت سارے لوگوں نے لکھا ہے. شوکت حسین صاحب نے لکھا ہے. اقرا جی شکریہ بہت بہت. وانی مقبول صاحب آپ کا بھی بہت بہت شکریہ. طالب حسین بہت بہت شکریہ. بہت سارے نام سب کے نام لینا پروگرام میں سب کو شامل کرنا ہمارے لیے ممکن نہیں ہوتا, لیکن جس طرح سے آپ ہمیں اسی طرح سے پیار و محبت سے نوازتے رہتے ہیں یقین جانے ہمیں بہت خوشی ہوتی ہے. اور جس طرح سے آپ نے ایک نام پڑھا تھا ماوین پرویز, اور انہوں نے یہ کہا تھا کہ ان کی جو چھوٹی بیٹی ہے یونیفارم لگا کے وہ یونیفارم لگا کے پروگرام دیکھتی ہے. حالانکہ ہم یہ سوچتے ہیں کہ جو نئی جنریشن ہے چھوٹے چھوٹے بچے وہ کہاں پروگرام دیکھتے ہوں گے, لیکن جب انہوں نے یہ کہا تو ہمارے لیے یقیناً یہ فخر کی بھی بات ہے اور خوشی کی بھی بات ہے. خیر ناظرین محترم, اس سلسلے کو اسی طرح سے آگے بڑھائیں گے, لیکن فی الحال اچھی باتوں کا وقت ہوا چلا ہے. اچھی باتیں سنیں گے. کچھ باتیں ہم تو پروگرام کے آغاز میں کرتے ہیں لیکن کچھ آپ تک پہنچائیں گے اقوال زرین کی صورت میں. آئیے دیکھتے ہیں. حضور صلی اللہ علیہ وسلم نے فرمایا, تم میں سے بہتر وہ ہے جو علم سیکھے اور دوسروں کو سکھائے. زبان سے اچھی بات کے سوا کچھ نہ کہو. جو شخص اپنا غصہ نکالنے کی طاقت رکھنے کے باوجود صبر کر لیتا ہے, اللہ اس کے دل کو اطمینان اور ایمان سے لبریز کر دیتا ہے. ویلکم بیک ناظرین, آپ دیکھ رہے گڈ مارننگ جین کے ڈی ڈی کوشش چینل کے تھرو صبح 8 بجے سے 9 بجے تک. اور آج ہم ہمارے خاص مہمان سے بات کر رہے ہیں بشیر احمد میر صاحب جو ایک رائٹر ہے, اور ہم کوشش کر رہے تھے جاننے کی ان کی جو جرنی ہے یہ رائٹنگ کی, اور جو ان نے شروعات کی تھی اس کی کہاں سے ہوئی تھی اور کیسے وہ اس مقام تک پہنچے. تو انہی سے اپنی گفتگو جو ہے جاری رکھتے ہیں. تو آپ کرٹیسزم کی بات کر رہے تھے, میں نے آپ سے پوچھا تھا آپ کا کیا ریئیکشن تھا اپنے کرٹیسزم کی, اور کیسا کرٹیسزم آپ کو ملا تھا؟ کرٹیسزم مجھے ملا تھا
मगर वो अच्छा क्रिटिसिज्म तामीरी था, वो बिगाड़ के लिए नहीं था। अगर कोई क्रिटिसिज्म करता वो दिल से करता था कि ये जो एरियाज है जहाँ पर हमें खामी लग रही है इसको बेहतर बनाए, ऐसा क्रिटिसिज्म। मगर मुझे वो क्रिटिसिज्म पसंद भी है अगर ऐसा कोई करे। दूसरा कोई करता है कि वो सिर्फ खामियां ही उछालता है, वो क्रिटिसिज्म में नहीं आता है, नेगेटिव क्रिटिसिज्म होता है। बेहतरीन शख्स वो है कि अगर कोई नेगेटिव क्रिटिसिज्म होता भी है, यूं माने जैसे उस पे कोई पत्थर मारता है और उन पत्थरों से वो दीवार खड़ी करता है, वो एक बेहतरीन शख्स है जो नेगेटिव क्रिटिसिज्म को भी पॉजिटिवली देख लेता है। अच्छा, हम आपसे ये जानने की कोशिश करेंगे, आगाज में हम कह रहे थे कि तकरीबन 17 साल तक आप एजुकेशन डिपार्टमेंट में सर्व करते आए हैं बहैसियत टीचर। क्लासरूम की ओर जाते हैं, क्लासरूम के हवाले से बताइएगा। जब आप क्लासरूम में होते हैं तो कई सारे बच्चे होते हैं, आपको उनको देखकर अपनी याद तो नहीं आती वो पुराना बचपन कि मैं भी एक दफा ऐसा भी हुआ करता था, मैं भी इनकी जगह हुआ करता था? बिल्कुल आ रहा है। और आप यकीन करेंगे तो मैं उन्हीं के बीच बैठता हूँ। मैंने कभी कुर्सी इस्तेमाल नहीं की है, मैं उनके बीच में बैठता हूँ और उनको सिखाता हूँ। और क्योंकि मगर ये जो जहाँ मेरी ड्यूटी है वो टफ एरिया है। अच्छा, कहाँ है? फर्स्ट जनरेशन लर्नर्स हैं वहाँ। अच्छा, आपकी ड्यूटी किस इलाके में है? वहाँ है गर्ल्स मिडिल स्कूल द्रंग। अच्छा, द्रंग खाग में जी। वहाँ जो बच्चे हैं वो फर्स्ट जनरेशन लर्नर्स हैं। उनको पढ़ाना, उनको सिखाना ये एक बहुत ही मुश्किल काम है। फर्स्ट जनरेशन लर्नर्स, फर्स्ट जनरेशन मतलब ये फिलहाल उनकी ये जो बाप वालिदैन उन्होंने नहीं पढ़ा है, दादा दादी उन्होंने नहीं पढ़ा है। अच्छा, अब पढ़ रहे हैं वो, क्योंकि ये एक बैकवर्ड एरिया है। अच्छा, जी जी। 17 सालों से आप कंटिन्यूअसली पढ़ा रहे हैं, तो इस ताल्लुक से आपका एक वसी एक्सपीरियंस होगा ना इस फील्ड में। आप जनरल पढ़ाते हैं, जनरल लाइन टीचर है आप, या कोई मखसूस सब्जेक्ट पढ़ाते हैं? नहीं, मैं जनरल भी पढ़ा सकता हूँ, अलबत्ता मुझे ये इंग्लिश ही ज्यादा पढ़ाना। अच्छा, इंग्लिश आप ज्यादा पढ़ाते हैं। अच्छा, हमें ये बताइएगा, चूंकि हमने अक्सर अपने जो वालिदैन हैं उनसे सुना है कि हम जब पहले स्कूल जाया करते थे, हम जब क्लासरूम्स में बैठते थे, तो सबसे पहले जो टीचर है वो इससे नहीं शुरुआत किया करते थे जो सब्जेक्ट होता था या जो हमारा मौजू होता था, बल्कि वो आगाज मॉरल लेक्चर से करता था कि हम बच्चे में कुछ अच्छा इम्पार्ट करें, और जो बचपन में एक बच्चे में इम्पार्ट किया जाए वो उसके साथ उम्र भर तक रहता है। आपकी क्या कोशिश रहती है जब आप क्लासरूम्स में होते हैं? मेरी भी यही कोशिश रहती है। अच्छा, क्योंकि ये बच्चे पर एक असर रहता है, देर तक रहता है। जो उस्ताद उसको कहता है उसका असर देर तक रहता है। तो हम भी ऐसा करते हैं, हम लगभग पहले ये मॉरल लेक्चर ही देते हैं उनको, ताकि ये जो अगर ये गलत तरीके से जाए तो ये बिगड़ भी सकते हैं। तो वहाँ से हम इनको वापस लाने की कोशिश करते हैं, क्योंकि एक उस्ताद का काम यही है कि वो अपने बच्चों को जो उसके टास्क होते हैं उनको गलत रास्ते पर जाने न दें। आपने बात की कि वहाँ स्टूडेंट्स जो आते हैं वो फर्स्ट जनरेशन ऑफ लर्नर्स है और बैकवर्ड एरिया है वो, तो क्या देख रहे हैं आप, क्या नंबर है उन स्टूडेंट्स का जो अब पढ़ना चाहते हैं, जो फर्स्ट जनरेशन लर्नर्स है, वो उस फैमिली से बिलोंग करते हैं जहाँ पढ़ाई नहीं हुई है? कैसा सपोर्ट मिल रहा है, उनके पेरेंट्स का क्या रोल है? पेरेंट्स जो है, पेरेंट्स उनकी तरफ ज्यादा ध्यान नहीं दे रहे हैं। अच्छा। अलबत्ता हम अपनी तरफ से अब करते हैं, कोशिश करते हैं कि इनको अच्छी तरह से अच्छी शिक्षा मिले, अच्छी तालीम मिले। तो हम स्कूल लेवल पर ये बहुत कोशिश करते हैं। तो आप, चूंकि आप जिस तरह से कह रहे हैं कि पेरेंट्स उतना उनका रुझान नहीं होता कि हमारा जो बच्चा है वो पढ़ें, कभी ऐसा तो नहीं होता कि बच्चा जो स्कूल आता है तो अक्सर आप देखते हैं क्लास में मिसिंग है, पता चला कि पेरेंट्स नहीं चाहते कि वो पढ़े, ऐसा कुछ?
जी बहुत बार ऐसा आज के दौर में भी वो उनको मसलन तोसमदान भेजते हैं या जंगल भेजते हैं। अच्छा, ऐसा भी हो रहा है, बहुत बार हो रहा है। और आपकी साइड से कोई ऐसा इनिशिएटिव होता है कि आप उन पेरेंट्स को कन्विंस करें कि एजुकेशन का बहुत बड़ा रोल है? जी, हम टीचर्स मीट करते हैं, उनको बुलाते हैं, ऐसा हो रहा है, ऐसा हो रहा है। मतलब उनको समझाना तो एक बहुत बड़ा चैलेंज होता है, क्योंकि उनको पता नहीं तालीम का, ये पता नहीं है उनको। अच्छा, बच्चा खुद पढ़ना चाहता है, वहाँ के क्या नंबर ऑफ स्टूडेंट है जो सच में एजुकेशन हासिल करना चाहते हैं? हमारे स्कूल में इस वक्त करीबन 200 रोल है। अच्छा, उनमें से लगभग 70 बच्चे जो हैं जो पढ़ना चाहते हैं, और बाकी जो हैं वो एक दिन आते हैं, दूसरे दिन गैर हाजिर, तीसरे दिन आते हैं, चौथे दिन गैर हाजिर। तो यकीनन ये आपके लिए भी एक चैलेंजिंग होता होगा कि उनके पेरेंट्स को कन्विंस करना कि आप अपने बच्चों को स्कूल भेजें, और वो भी आज के इस दौर में। और ये भी इकरा दी कि उस बच्चे को क्लास में बैठ के दिल से पढ़ाना, क्योंकि उस बच्चे का आपको ग्रैब करना है, अटेंशन मोटिवेट करना, ताकि वो घर पे ये कहे कि मुझे स्कूल जाना है। इसमें बच्चों की भी गलती नहीं है, क्योंकि उस बच्चे को कभी वो माहौल मिला ही नहीं एजुकेशन का, उसको उसमें एडजस्ट करना, ये सच में उस्तादों का जो है, जो वहाँ के असातिज़ा जब हम पेज देते हैं, हम होमवर्क देते हैं, वो खाली आते हैं सुबह। अच्छा, आप एक्सपेक्ट भी नहीं करते कि क्या ये क्या होमवर्क करेंगे? क्योंकि अब हम वहीं पर करवाते हैं, अब वहीं पर उनको कराते हैं। वहीं पर करवाते हैं। जी, काफी ये जो स्कूल जॉब है इस ताल्लुक से, जो आप जिस तरह से आप खिदमत अंजाम दे रहे हैं इस डिपार्टमेंट में, एजुकेशन डिपार्टमेंट में, यकीनन काबिल सताइश। अच्छा, अब हमारे पास प्रोग्राम में आखिरी चंद लम्हात बचे हैं, हम चाहेंगे नमूने के तौर पे आप कुछ पेश करें शायरी में। ये एक गजल लिखी है मैंने। जी, इरशाद। कश्मीरी में। हाँ, बिल्कुल। जख्म यम छ लगिमित बचुस तिम छलां आज। जख्म यम छ लगिमित बचुस तिम छलां आज, गहे तिम छ वतलां, गहे तिम बलां आज। शेर अर्ज है। इरशाद। छ मुश्किल वरातस लबन शबनमुक पाई, छ मुश्किल वरातस लबन शबनमुक पाई, वछुस जून गाशस नजारा करां आज। अरे वाह, क्या बात है। बगावत करिन छा सहल मौत चूरस, बगावत करिन छा सहल मौत चूरस, निवां सुई छ लद पट कफन मा वलां आज। वाह। शेर अर्ज है। इरशाद। कर्याम गर तमीर शुरि पानसै मंज, कर्याम गर तमीर शुरि पानसै मंज, तो रई तिम गरै नई यारी रलान आज। आखिरी शार छु व अथर प्यारा छु तस दिल करारस, व अथर प्यारा छु तस दिल करारस, तो खाबन खयालन छु जिगरस तलां आज। जख्म यम छ लगिमित बचुस तिम छलां आज, गहे तिम छ वतलां, गहे तिम बलां आज। सठा खूबसूरत। अच्छा, वन इतकन जन तुह वन ऐसो पान ते फरमावान कि यो जन तुहज किताब छ शायरी हिंजी अलग तो मजमून निगरी पे अलग, यम ज किताब यम करिन मंजर आमस पे यत वरिस मंजी हेको अस एक्सपेक्ट कर इंशाल्लाह। चलो इंशाल्लाह वी विश यू बेस्ट ऑफ लक। तो अल्लाह ताला दिन तो ज़्यादा तरक्की, ज़्यादा कामयाबी। सठा शुक्रिया। आमीन। सठा शुक्रिया योर तशरीफ आने बाबत। और नाज़रीन मोहतरम, आपका भी बहुत बहुत शुक्रिया। आज भी आप हमारे साथ बराबर 9 बजे तक बने रहें और अपने प्यार और मोहब्बत से हमें नवाजते रहें आज भी। खैर नाज़रीन मोहतरम, हम तो यही कहेंगे, इनके साथ बात करते हुए, बशीर साहब से बात करते करते हमें ये इस बात का इल्म हुआ कि आज भी इस दौर में भी कुछ ऐसे इलाके हैं जहाँ पेरेंट्स का भी और बच्चों का भी हम देखते हैं कि रुझान नहीं है पढ़ाई की ओर। हम तो अब अगर ऐसा ही मामला रहा तो मुस्तकबिल कहाँ देखेंगे। तो नाज़रीन मोहतरम, जहाँ ये सारी चीज़ें बदल रही हैं, वही जहाँ जहाँ भी अभी हमें देखा जा रहा है, हम तो यही दरख्वास्त करेंगे कि हर एक जगह जो तालीम है वो आम होनी चाहिए। इसी मैसेज के साथ हम आज के प्रोग्राम में लेते हैं रुखसत, इस वादे के साथ कि कल इंशाल्लाह फिर से लेकर आएंगे आप ही का मनपसंद प्रोग्राम, जिसका नाम है गुड मॉर्निंग JNK।